تۄہہِ نِش چھُ ماہِ رمضان یِنہٕ وول، امہِ ماہِ رمضانٕچ عظمت تہِ کَرِوٕ پانے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ شہر مبارک، یہِ چھُ مبارک وول رٮ۪تھ، یہِ چھُ برکت وول رٮ۪تھ، یہِ چھُ مغفرت وول رٮ۪تھ، یہِ چھُ رحمت وول رٮ۪تھ دیُتمُت قرار ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ مگر امہِ کٮ۪ن دۄہن متعلق تہِ چھِ زٲنیٲبی دِوان نبی کائنات علیہ الصلوۃ والسلام، فرض اللہ عز وجل علیکم صیامہ۔ امہِ رٮ۪تہٕ چہِ روزٕ چھُ تۄہہِ پٮ۪ٹھ فرض گوٚمُت کرنہٕ ذاتِ ذوالجلال حضرت اللہ۔ تفتح ابواب الجنہ، یتھ رٮ۪تس اندر چھُ جنتٕکۍ دروازٕ مفتوح سپدن گژھان۔ یعنی یتھ رٮ۪تس اندر چھُ جنتٕکۍ دروازٕ کھولنہٕ یِوان۔ وتغلق ابواب الجحیم، اور اتھ رٮ۪تس اندر چھُ جہنمٕکۍ دروازٕ بند کرنہٕ یِوان۔ وٕچھِو، کۭژاہ عظمت چھِ دِوان بیان پننٮ۪ن صحابن محمد رسول اللہ۔ عظمت اوے موٗجوٗب تاکہِ یِم گژھن امہِ رٮ۪تہٕ چہِ اعمالِ خٲر کرنہٕ خٲطرٕ تیار۔ اور یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر شیاطین چھِ پابندِ سلاسل سپدان۔ اور یُس تہِ شخص امہِ رٮ۪تہٕ کہِ خٲر نِش محروم روزِ، دراصل چھُ سُے محروم۔ فرض اللہ علیکم، فرض اللہ عز وجل علیکم صیامہ۔ اتھ رٮ۪تس اندر چھِ تۄہہِ روزٕ کرِمٕژ فرض ذاتِ ذوالجلال حضرت اللہ۔ ییٚمِس شخصس یہِ عظیٖم نعمت میلے، پتہٕ تٔجِس قدر کرٕنۍ، سُہ چھُ کامیاب۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين والمسلمات والحاضرين والغائبين. رب ارحمهما كما ربياني صغيرا. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي وعلى آله وصحبه أجمعين ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. محمد مصطفیٰ خیر الورا چھُم۔ محمد مصطفیٰ خیر الورا چھُم۔ محمد مصطفیٰ شمس الضحیٰ چھُم۔ محمد مصطفیٰ شمس الضحیٰ چھُم۔ محمد آ۔ رہنما چھُم محمد، رہبرِ صدق و صفا چھُم محمد، رہبر و صدق و صفا چھُم۔ دہانس پٮ۪ٹھ مےٚ چھُم نامِ محمد، دِلس منٛز نغمے صلی علی چھُم، دِلس منٛز نغمے صلی علی چھُم۔ تمامن کیُتھ نبی پیغام رحمت، تمامن کیُتھ نبی پیغام رحمت، امام المتقین باوفا چھُم، امام المتقین باوفا چھُم۔ تسُنٛد دست شفقت رحمت یتیمن غریبن بے کسن فقر و غنا چھُم۔ محمد مصطفیٰ شمس الضحیٰ چھُم۔ سلام تس چھُ شوٗبان نوٗرِ نبوت، سلام تس چھُس شوٗبان نوٗرِ نبوت، درود تس شافیع روزِ جزا چھُم، درود تس شافیع روزِ جزا چھُم۔ یِہوٚے کوٚرمُت چھُ اُستاد اسحاق جہین، یِہوٚے کوٚرمُت چھُ اُستاد اسحاق جہین، جمالِ باکمال ہل اتا چھُم۔ محمد مصطفیٰ خیر الورا چھُم۔ بے شمار حمد و ثنا، حمد و تعریف، بزرگی تہٕ برتری خالقِ لیل و نہارس، مالکِ ارض و سماہس حق، بیش بہا درود و سلام، درود و عظمت کائنات کِس رہبرِ اعظم، امام الانبیاء، امامنا فی الدنیا و امامنا فی الآخرہ، صاحب الاسراء والمعراج، صاحب الاسراء والمعراج، شارح اسلام، شارح قرآن، امام المتقین، امام المرسلین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بعد از حمد و ثنا، درود و سلام، اللہ تعالیٰ سُنٛد فضل، احسان، کرم، ییٚمۍ اللہ سبحانہ و تعالیٰ ہن أسۍ عظیم نعمت سۭتۍ چھِ کٔرمٕتۍ سرفراز۔ سۄ نعمت، یۄس نعمت حٲصِل ییٚمِس تہِ شخصس چھِ گژھان، سُہ چھُ کامیٲبی تہٕ کامرٲنی کُن گامزن سپدان۔ تسٕنٛدِ خٲطرٕ چھُ فوز و فلاح، کیازِ یۄس یہِ نعمت ربن چھِ دِژمٕژ، اتھ نعمتس چھِ ونان نعمت رمضان۔ تۄہہِ ترِ ییٚمہِ اندازٕ فکرِ، فتح القدیر کہِ حوالہٕ کرن بیان امام شوکانی رحمت اللہ علیہ فرماوان، انما سمی رمضان لانہ یرمض۔ مسلمانو، فرماوان امام شوکانی رحمت اللہ علیہ، فتح القدیر کہِ حوالہٕ، رمضان، اتھ چھُ ماہِ رمضان، چھُ رمضان اوے موٗجوٗب ونان، کیازِ کہِ یہِ چھُ گۄنہان جلاوان، زالان۔ لأنہ یرمض الذنوب، یہِ چھُ ذنوبن زالان، ای یحرقها بالاعمال الصالحہ، کیازِ کہِ یہِ چھُ گۄنہن زالان اعمال صالحہ کو ذریعہ، گۄنہن زٲلِتھ راکھ بناوان۔ یہِ ہیٚچھنٲے رسول رحمتن صلی اللہ علیہ وسلم امہِ عظیم رٮ۪تٕچ، ییٚلہِ کینٛہہ دۄہ ماہِ شعبانٕکۍ باقی روزن، پننٮ۪ن صحابن ہٕنٛدِس ایمانس گرم جوشی دِوان، تیار کران اعمالو خٲطرٕ، عبادت خٲطرٕ، ذکر خٲطرٕ، نماز خٲطرٕ، تلاوت خٲطرٕ، سحری خٲطرٕ، امِکۍ سٲرنٕے بابن متعلق تِم باب، یِم خٲرٕکۍ باب۔ اور پننٮ۪ن صحابن چھُ اُبہارن، یِہنٛدِس ایمانس دِوان اُبہارن، تاکہ یِم گٔژھۍ نہٕ امہِ عظیم رٮ۪تُک کٕہٕنۍ تہِ پٔہر تہٕ ساعت ضایع کرٕنۍ۔ راوی حدیث چھُ حضرت ابو ہریرہ رضی اللہ تعالی عنہ۔ یِہوٚے کرن بیان، اسہِ ٲسۍ امِچ خبر یِمو الفاظو دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتاکم رمضان، تۄہہِ نِش چھُ اکھ عظیم رٮ۪تھ یِنہٕ وول، یتھ رٮ۪تس ناو چھُ ماہِ رمضان۔ شہر مبارک، یُس برکت وول رٮ۪تھ بنومُت چھُ ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ تۄہہِ نِش چھُ ماہِ رمضان یِنہٕ وول۔ امہِ ماہِ رمضانٕچ عظمت تہِ کَرِوٕ پانے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ شہر مبارک، یہِ چھُ مبارک وول رٮ۪تھ، یہِ چھُ برکت وول رٮ۪تھ، یہِ چھُ مغفرت وول رٮ۪تھ، یہِ چھُ رحمت وول رٮ۪تھ دیُتمُت قرار ذاتِ ذوالجلال حضرت اللہ جل جلالہ و جل شانہ۔ مگر امہِ کٮ۪ن دۄہن متعلق تہِ چھِ زٲنیٲبی دِوان نبی کائنات علیہ الصلوۃ والسلام، فرض اللہ عز وجل علیکم صیامہ۔ امہِ رٮ۪تہٕ چہِ روزٕ چھُ تۄہہِ پٮ۪ٹھ فرض گوٚمُت کرُن ذاتِ ذوالجلال حضرت اللہ۔ تفتح ابواب الجنہ، یتھ رٮ۪تس اندر چھُ جنتٕکۍ دروازٕ مفتوح سپدن گژھان۔ یعنی یتھ رٮ۪تس اندر چھُ جنتٕکۍ دروازٕ کھولنہٕ یِوان۔ وتغلق ابواب الجحیم، اور اتھ رٮ۪تس اندر چھُ جہنمٕکۍ دروازٕ بند کرنہٕ یِوان۔ یہِ چھُ کۭژاہ عظمت چھُ دِوان بیان پننٮ۪ن صحابن محمد رسول اللہ۔ عظمت اوے موٗجوٗب تاکہِ یِم گژھن امہِ رٮ۪تٕچہِ اعمالِ خٲر کرنہٕ خٲطرٕ تیار۔ اور یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر شیاطین چھِ پابندِ سلاسل سپدان۔ اور یُس تہِ شخص امہِ رٮ۪تہٕ کہِ خٲر نِش محروم روزِ، دراصل چھُ سُے محروم۔ فرض اللہ علیکم، فرض اللہ عز و جل علیکم صیام۔ اتھ رٮ۪تس اندر چھِ تۄہہِ روزٕ کرِمٕژ فرض ذاتِ ذوالجلال حضرت اللہ۔ ییٚمِس شخصس یہِ عظیٖم نعمت میلے، پتہٕ تٔجِس قدر کرٕنۍ، سُہ چھُ کامیاب۔ فرماوان علامہ ابن جوزی رحمۃ اللہ علیہ، فرماوان، تاللہ، قسم چھُم ربس منٛز، لو قیل لأہل القبور، ہرگاہ اہل قبور والٮ۪ن پرژھنہٕ یی ہا، تِمن یی ہا اجازت دِنہٕ تمنوا، کُنہِ چیٖزچہِ خٲہِش کرنٕچ۔ خٲہِش چھِ واریاہ، مالٕچ خٲہِش، عہدٕچ خٲہِش، منصبٕچ خٲہِش، الگ الگ خٲہِشات، دُنیہٕکۍ مختلف خٲہِشات چھِ نِوان انسان سٕنٛدِس دِلس اندر جنم۔ مگر فرماوان، سمجھاوان علامہ ابن جوزی رحمہ اللہ، فرماوان، اگرے اہل قبورن یی ہے اجازت دِنہٕ، یہِ چھُنہٕ ممکن۔ یُس موٗد، یُس درٛاو، یُس زٔمیٖنس اندر دفن گوٚو، سُہ کمِچ خٲہِش؟ موتس سۭتۍ کوٚر ملاقات، پتہٕ چھِنہٕ خٲہِش۔ خٲہِش چھِ اوٚتتھ تہِ تام، یوٚتتھ تام یہِ روح چھُ جسمس منٛز موجود۔ مگر سمجھاوان علامہ ابن جوزی رحمہ اللہ، فرماوان، لقیل لأہل القبور، مےٚ چھُ قسم رۄبہٕ سُنٛد، اگر یِمن قبرِ والٮ۪ن تہِ یی ہا اجازت دِنہٕ تمنا کرُن، کُنہِ چیٖزٕچ خٲہِش کرُن، لتمنوا یوما من رمضان، یِم کرِہن ماہِ رمضان کہِ اکہِ دۄہٕچ خٲہِش۔ سبحان اللہ، اکہِ دۄہٕچ کرِہن خٲہِش۔ کیازِ ماہِ رمضانس اندر اکھ دۄہ لبُن، یہِ اکھ دۄہ لبن وول تہِ چھُنہٕ خٲر نِش محروم۔ کیازِ ییٚلہِ یہِ دۄہ چھُ لبان، أمِس سحری کران تناوُل۔ سحری کھٮ۪نہٕ وٲلِس فرمووُکھ، سحری ٲسۍ زِ کھٮ۪وان، اگرچہِ چند گوٗنٛٹ، مگر اتھ اندر چھے برکت تھٲومٕژ ذاتِ ذوالجلال حضرت اللہ۔ اور ییٚلہِ ژٕ یہِ روزٕ چھُکھ تھاوان، وٕچھ فضیلت کیٛاہ کٔر بیان رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان حضرت ابو امامہ رضی اللہ تعالیٰ عنہ، بہٕ گوٚوُس عرض کرن، یا رسول اللہ صلی اللہ علیہ وسلم، مرنی بعمل۔ قال عليك بالصوم فإنه لا عدل له۔ قلت يا رسول الله صلى الله عليه وسلم مرني بعمل۔ قال عليك بالصوم فإنه لا عدل له۔ مےٚ دِیِو حض یا رسول اللہ صلی اللہ علیہ وسلم کُنہِ تَمہِ کامہِ ہُنٛد حُکُم، یُس حُکُم کٔرِو یا رسول اللہ صلی اللہ علیہ وسلم۔ عملہِ متعلق چھُ سوال کران ابو امامہ رضی اللہ تعالیٰ عنہ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، ژٕ تھاو روزٕ۔ عمل ؤنِتھ ژٕ تھاو روزٕ، یِمن برابر چھے نہٕ بیٚیہِ تہِ کانٛہہ کٲم عند اللہ۔ روزن ہِش عمل چھے نہٕ بیٚیہِ کانٛہہ۔ بہٕ گوٚوُس بیٚیہِ یورٕ عرض کران، یا رسول اللہ، مےٚ دِیِو کُنہِ کامہِ ہُنٛد حُکُم یۄس بہٕ بجا اَنہٕ۔ بیٚیہِ دیُت یِہوٚے جواب نبی اکرم صلی اللہ علیہ وسلم، ژٕ تھاو روزٕ، امہِ عملہِ علاوٕ چھے نہٕ بیٚیہِ کانٛہہ کٲم۔ اتھ برابر چھے نہٕ بیٚیہِ کٕہٕنۍ تہِ کٲم، کٕہٕنۍ تہِ عمل اتھ برابر یُس عمل روزٕ چھُ۔ فضیلت کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حضرت ابو امامہ رضی اللہ تعالیٰ عنہ کرن بیان، ترمذی، فضائل الجہاد۔ فرماوان، فرمو رسول اکرم صلی اللہ علیہ وسلم، من صام یوما فی سبیل اللہ، یُس شخص اکھ دۄہ روزٕ تھاوان رۄب سٕنٛدِ رضا خٲطرٕ، فی سبیل اللہ، اللہ تعالیٰ سٕنٛدِ وتہِ منٛز، جعل اللہ بینہ و بین النار خندقا کما بین السماء والارض۔ اللہ تعالیٰ چھُ أمِس تہٕ دوزخس درمیان اکھ خندق بناوان۔ أمِس تہٕ اتھ درمیان چھُ یوٗت فٲصلہٕ تہٕ مسافت تھاوان رۄبِ کائنات، یوٗت فٲصلہٕ آسمانس تہٕ زٔمیٖنس درمیان گوٚمُت تھاوان رۄبِ کائنات۔ روزدارا، خوشخبری چھِ چانہِ خٲطرٕ۔ اکھ دۄہ روزٕ تھایہِ رۄب سٕنٛدِ رضا خٲطرٕ، أمِس چھُ یوٗت اجر، أمِس چھُ یوٗت ثواب، یوٗت اجر، یوٗت قدردٲنی در دربارِ حضرت اللہ جل جلالہ و جل شانہ۔ نیکی ہُنٛد ترغیب چھُ عام دۄہن منٛز تہِ، لیکن ماہِ رمضانس اندر بطور خاص امیُک ترغیب آمُت دِنہٕ، امہِ خٲطرٕ آمٕتۍ مواقع فراہم کرنہٕ، ییٚمہِ خٲطرٕ اللہ تعالیٰ انسان سٕنٛدِس دُشمنس تہِ چھُ تھاوان گٔنڈِتھ، تاکہِ یہِ گوٚژھ نہٕ میانٮ۪ن بندن زیادٕ کھۄتہٕ زیادٕ نیک اعمال کرنہٕ نِش رُکاوٹ بنُن۔ یہِ چھِ فضیلت۔ روزن متعلق آمُت بیان کرن محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚمہِ ساتن یہِ روزن ہُنٛد معاملہٕ چھِ پران، ماہِ رمضانٕکۍ ییٚلہِ تاریٖخی حیثیت چھِ أسۍ وٕچھان، اتھ چھِ واریاہ نصوٗص تہٕ خصوٗصیات۔ مگر اصل مقصد یُس ماہِ رمضانُک بیان کوٚر، تہِ چھُ اللہ تعالیٰ کران قرآنِ مجیدس اندر بیان۔ یہِ سمجھزیو۔ فرماوان اللہ تعالیٰ، یا ایھا الذین آمنوا، اے با ایمانو۔ یہِ چھُ آیہ مبارکہ پننِس فہم و فراستس اندر انٕنۍ۔ اللہ تعالیٰ چھُ کران بیان، یا ایھا الذین آمنوا، سٔنِو آیتس۔ یا یُس زن چھُ، اتھ چھِ ونان حرفِ ندا۔ یہِ چھُ پُکارنہٕ خٲطرٕ گژھان استعمال، آلوٕ خٲطرٕ گژھان استعمال، بُلاوٕ خٲطرٕ گژھان استعمال۔ یا اے، أسۍ وَنو، یا ایھا الرجل، اے شخصا، تعال، یوٗرۍ یہِ سا۔ حرفِ ندا، ایو یُس زن چھُ اتھ اندر، ایو، اتھ چھِ ونان، یہِ لفظ چھُ توجہ دلاونہٕ خٲطرٕ، عظمت ظٲہِر کرنہٕ خٲطرٕ أسۍ استعمال کران۔ رۄب کمن چھُ توجہ دلاوان پانس کُن؟ یا ایھا الذین آمنوا، الذین آمنوا مطلب گوٚو الذین اسمِ موصول، جو لوگ آمنوا، ایمان وٲلۍ چھِ۔ وٕچھِو عظمت چھِ۔ رۄب چھُ دپان، یا ایھا الذین آمنوا، اے با ایمانو، ایمان وٲلِس چھُ سمجھُن، مےٚ چھُ پُکاران، مےٚ چھُ آلو کران، مےٚ چھُ بُلاوان، مےٚ چھُ عظمت دِوان امہِ ناوٕ سۭتۍ اللہ۔ کیازِ ییٚمہِ ساتن پیغمبرن کوٚر آلو رۄبِ کائناتن، ییٚلہِ پیغمبرن رب العالمینن حکم کوٚر، پیغمبر ووٚنُکھ، یا ایھا الرسل، اے پیغمبر۔ اتہِ اوس حکم صرف پیغمبر۔ ییٚلہِ لوٗکن کوٚر ربن آلو، یا ایھا الناس، اے لوٗکو، لوٗکن اندر ٲسۍ ایمان وٲلۍ تہِ، لوٗکن اندر ٲسۍ فرمان بردار تہِ، لوٗکن اندر ٲسۍ نافرمان تہِ۔ مگر ییٚلہِ رۄبِ کائناتن خصوٗصی آلو کوٚر پننِس محبوب پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، عظمت حض۔ ہوتھن ٲس پیغمبرن عظمت، ہوتھن چھُ لوٗکن عظمت۔ تُہۍ چھِو بنٛد رۄبس منٛز، چھِ فرمان بردار چھِوا، نافرمان چھِوا؟ پتہٕ چھُ الگ۔ اصل بنٛدٕ چھُ فرمان بردار۔ مگر ییٚلہِ اللہ تعالیٰ ہن آلو کوٚر، حکم کوٚر نبی علیہ الصلوۃ والسلام، تتٮ۪ن کیٛاہ ووٚنُس؟ یا ایھا النبی، اے نبی علیہ الصلوۃ والسلام، انا ارسلناک شاہدا ومبشرا ونذیرا وداعیا الی اللہ باذنہ وسراجا منیرا۔ اللہ اکبر۔ عظمت حض۔ مگر ییٚلہِ ایمان والٮ۪ن آلو کوٚر رۄبن، ییٚلہِ ایمان والٮ۪ن حکم دِوان رۄبِ کائنات، آلو دِوان، یا ایھا الذین آمنوا، اے با ایمان، عظمت حض دِوان رۄب۔ ایمان وٲلۍ چھِ سٮ۪ٹھاہ خاص ایمان وٲلۍ، یِمو پننہِ زیٚوِ ووٚن، آمنت باللہ وملائکتہ وکتبہ ورسلہ والیوم الآخر والقدر خیرہ وشرہ من اللہ تعالی والبعث بعد الموت۔ ایمان وٲلۍ، مراد مومن مرد تہِ، مومن خاتون تہِ۔ رۄبن کوٚر نا خطاب پتہٕ الگ پٲٹھۍ، ان المسلمین والمسلمات والمؤمنین والمؤمنات۔ مومن ایمان نِش وٲلۍ مراد مرد تہِ تہٕ خاتون تہِ۔ ییٚتٮ۪ن چھُ خطاب یا ایھا الذین آمنوا، اور اتٮ۪ن چھُ مراد مرد تہِ، اتٮ۪ن چھُ مراد خاتون تہِ۔ وٕچھِو تفسیر کیٛاہ کٔرٕس۔ قاری قرآن حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ، یہِ چھُ تِمن ژورن قارین اندر اکھ قاری، یِم قاری ٲسۍ دورِ نبوتٕکۍ قاری، عہدِ رسول اللہ صلی اللہ علیہ وسلم۔ اکھ اوس معاذ ابن جبل رضی اللہ عنہ، بیٚیہِ اوس ابی بن کعب رضی اللہ تعالیٰ عنہ، ترٛیٚیِم اوس مولائے سالم ابو حذیفہ رضی اللہ عنہ، بیٚیہِ اوس عبداللہ بن مسعود رضی اللہ عنہ۔ نبی رحمتن فرمو علیہ الصلوۃ والسلام، فرمووُکھ کہ اگر تُہۍ قرآن چھُ یژھُن ہیٚچھُن پرُن، تیٚلہِ ہیٚچھِو یِمن ژورن قارین نِش۔ اور عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ یوٗت بوٚڑ قاری تہٕ عالم قرآن، مفسر قرآن۔ یہِ گوٚو کوفہٕ کِس ممبرس پٮ۪ٹھ کھڑا۔ فرمٲیِکھ، لوٗکو، مےٚ چھُ قرآن مجید کہِ پرٛٮ۪تھ آیت، پرٛٮ۪تھ سوٗرُک علم۔ یہِ آیت کر گٔے نٲزِل؟ امہِ آیتُک سبب نزول کیٛاہ؟ امہِ آیتُک شان نزول کیٛاہ؟ یہِ کتھ اطرافس اندر گٔے نٲزِل برذات مقدس و مطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم؟ مگر بوٗزِو، اگر مےٚ معلوم گژھِ کُنہِ جگہس اندر چھُ کانٛہہ شخص ییٚمِس کُنہِ آیتُک علم چھُ، مےٚ آسہِ تہِ علم، اگر مےٚ سوٲرۍ یہِ ہیٚکہِ توٚت واتنٲیِتھ، بہٕ گژھٕ سوارِ پٮ۪ٹھ سوار، سُہ علم کرٕ حٲصِل۔ یِہوٚے عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ فرماوان، اذا سمعت اللہ یقول، ییٚلہِ سمعت ژٕ بوزان آسہِ، اللہ یقول، کہِ اللہ تعالیٰ چھُ فرماوان۔ ماشاء اللہ۔ سمجھ چھا مسلمانو؟ ماہ رمضانٕچ عظمت چھِ اَسہِ معلوم، یہِ چھُ اَسہِ بوٗزمُت، روزن ہٕنٛز فضیلت معلوم۔ ہے، روزن چھِ یہِ فضیلت، روزٕ چھِ یِمو یِمو چیٖزو سۭتۍ پھٕٹان۔ مگر سمجھو آیتُک ترجمہٕ اور ماہ رمضانُک اصل مقصد۔ پتہٕ کرو جھنجوڑو پنُن پانس پٮ۪ٹھ، کرو ایپلاے، أسۍ کوٗت چھِ ماہ رمضان لبنہٕ پتہٕ ماہ رمضانٕکۍ اصوٗل، اسلوب، تقاضہٕ پوٗرٕ کران۔ اذا سمعت اللہ یقول، ییٚلہِ ژٕ بوزان آسکھ کہِ اللہ تعالیٰ چھُ فرماوان۔ کیٛاہ چھُ فرماوان؟ یا ایھا الذین آمنوا، ییٚلہِ ژٕ بوزان آسکھ کہِ رۄب چھُ فرماوان، اے ایمان والو، فَأَرْعِهَا سَمْعَكَ فَإِنَّهُ خَيْرٌ يُؤْمَرُ بِهِ أَوْ شَرٌّ يُنْهَى عَنْهُ۔ ہے کن ٲسۍ دِوان، خبردار ٲسۍ روزان۔ کیازِ کہِ امہِ پتہٕ، یا ایھا الذین آمنوا پتہٕ، یا آسہِ کُنہِ بلٲیی ہُنٛد حُکم، یا آسہِ کُنہِ بُرٲیی ہُنٛد معاملہٕ۔ اگرے خٲرُک حُکم اوس، بلٲیی ہُنٛد معاملہٕ اوس، اہلِ ایٖمانن والٮ۪ن چھُ اتھ اندر یہِ سبق، اتھ اندر یہِ درس، اتھ اندر یہِ لیسن، یہِ خٲر اپنٲوۍزیو۔ اگرے شرُک معاملہٕ اوس، مُراد چھُ امہِ شر نِش روٗزیو باز۔ یہِ شر اپنٲوۍزیو نہٕ، امہِ شر نِش تھٲوۍزیو پنُن پان لوٚب، امہِ شر نِش تھٲوۍزیو پنُن پان دوٗر۔ یعنی اللہ تعالیٰ چھُ اسہِ ونان، اے ایٖمان والٮ۪و، کیازِ وٕنکٮ۪ن چھِ امہِ قرآن بوزنٕکۍ مُخاطب أسۍ، أسۍ چھِ قرآن بوزان۔ تمہِ ساتہٕ ییٚلہِ یا ایھا الذین آمنو، تمہِ ساتہٕ ٲسۍ صحابہ مُخاطب۔ اور یہِ چھُنہٕ سہل آمنو لفظس سۭتۍ پنُن پان جُڑاوُن۔ تمیُک تقاضہٕ چھِ یِمے، آمنت باللہ، مےٚ چھُ رۄبس پٮ۪ٹھ ایٖمان، بہٕ چھُسن پنُن پالن ہار اللہ مانان، رزق رسا اللہ مانان، مشکل کشا اللہ مانان، اولاد دِنہٕ وول اللہ مانان، روزگار عطا کرن وول اللہ مانان، مےٚ صحت دِنہٕ وول اللہ، تکلیف تراون وول اللہ، تکلیف دوٗر کرن وول اللہ، مصیبت یی کٲنٛسہِ، امیُک یہِ دِنہٕ وول تہِ چھُ اللہ، مصیبت نِش آزٲدی عطا کرن وول تہِ اللہ۔ ؤنِو، ییٚمہِ زن پنُن مشکل کشا بدل زون، بیاکھ زون، کانٛہہ فوت شُدگاہ بُزرگ زٲنۍ، أمِس چھُ رۄبس پٮ۪ٹھ ایٖمان؟ نہ، قطعی طور چھُس نہٕ ایٖمان۔ یہِ کتہِ چھُ تیٚلہِ ایٖمان کِس لفظس سۭتۍ جُڑِتھ؟ یہِ چھِ سہل کتھ۔ ہے، مےٚ چھُ ایٖمان، آمنت باللہ، بہٕ چھُسن مانان اللہ۔ اللہ مطلب گوٚو، سُے چھُ میون حقیٖقی معبوٗد۔ لا معبود الا باللہ، چھُنہٕ تس سوا کٕہٕنۍ تہِ حقیٖقی معبوٗد۔ ییٚمہِ سٕنٛز عبادت کرنہٕ، ییٚمِس پوٗجنہٕ، ییٚمِس پرستش کرنہٕ چھِ تقاضہٕ۔ یا ایھا الذین آمنوا، ییٚتٮ۪ن کیٛاہ خطاب چھُ؟ ییٚتٮ۪ن عزت دِوان۔ یعنی سانہِ اعمالٕچ چھُ تصدیٖق کران ذاتِ ذوالجلال حضرت اللہ۔ وقتی طور کم چھُ قرآن بوزمُت؟ یہِ چھُ وُچھُن وۄنۍ۔ ابا، أسۍ چھا ایٖمان وٲلۍ؟ اگر أسۍ ایٖمان وٲلۍ چھِ، یہِ خطاب چھُ تیٚلہِ اَسہِ، یعنی سانہِ ایٖمانٕچ تصدیٖق چھُ کران رۄب۔ اے ایٖمان والیا، اے گوٲہی دِنہٕ والیا، تیٚلہِ گژھِ نہٕ چٲنِس دِلس اندر آسُن تسٕنٛدِ خوفہٕ ورٲے کٲنٛسہِ ہُنٛد خوف۔ تیٚلہِ گوٚژھ چون ڈٮ۪کہٕ تہِ آسُن جُکن وول رۄبہٕ سٕنٛدِ دربار۔ چون اتھٕ تہِ گژھِ تھوٚد وۄتھٕنۍ صرف رۄبہٕ سٕنٛدِ دربار۔ چون دامن تہِ ییٚلہِ پھٔہلیٛاو، یہِ تہِ گوٚژھ پھٔہلُن در دربارِ حضرت اللہ جل جلالہ۔ دوٚیِم، اَسہِ ذِمہٕ دٲری یاد پاوُن رۄب۔ یہِ چھُ تیُتھُے مسلہٕ، یِتھ پٲٹھۍ بادشاہ چھُ پننٮ۪ن ماتحتن پُکاران، آلو کران، تۄہہِ چھُ یہِ کٲم کرٕنۍ۔ مثال، رۄب چھُ ونان، یا ایھا الذین آمنوا اقیموا الصلاۃ، اے با ایمانو، تُہۍ کٔرِو نماز قٲیِم۔ مگر ییٚلہِ رۄبن روزن ہُنٛد حُکم کوٚر، اتٮ۪ن تہِ ووٚنُن، یا ایھا الذین آمنوا کتب علیکم الصیام، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، کما کتب علی الذین من قبلکم، اسی طرح یِتھ پٲٹھۍ تِمن لوٗکن پٮ۪ٹھ آیہِ فرض کرنہٕ، من قبلکم، یِم تۄہہِ برونٛٹھ ٲسۍ۔ ٹھیٖک، رب العالمینن کرِ روزٕ فرض، أسۍ چھِ روزٕ تھاوان، اتھ چھےٚ شاہ کتھ۔ أسۍ ہے روزٕ تھاوان، روزن ہُنٛد اصوٗل، سحری کھےٚ، سحری کھٮ۪نہٕ برٛونٛہہ کالے کر ارادٕ، بہٕ روزٕ پگاہ روزدار۔ ابتدا امیُک چھُ سحری سۭتۍ، اختتام امیُک چھُ افطار سۭتۍ۔ اوے فرمو، اوٚتام چھُو خیرس پٮ۪ٹھ، اوٚتام چھُ کامیٲبی پٮ۪ٹھ، یوٚتام تۄہہِ افطارس منٛز جلدی کٔرِو، 4 بجہِ چھُنہٕ کرُن۔ ییٚلہِ وقت ووت، پننِس وقتس پٮ۪ٹھ کٔرۍزِ افطار۔ انتظار روزِ افطارُک کران۔ یہِ چھِ اہم گٔڑ۔ امہِ وِزِ ٲسِن، ییٚتہِ چھِ مُسلمان تمہِ وِزِ لڑٲے ژور۔ بٲژن دۄن گژھِ لڑٲے افطار وِزِ۔ ییٚتٮ۪ن دُعا ٲسۍ کران، اتٮ۪ن بٲژ زٕ پانہٕ ؤنۍ وۄہوان۔ پتہٕ چھِ اکھ تریشہِ قطرہ، ہِشی قطرہ۔ امہِ ساتہٕ چھُ ہمسایہِ ہمسایہِ سۭتۍ ژور۔ أے موقعہٕ چھُ، ییٚلہِ مسجد اندر تہِ چھُ تو تو میں میں گژھان، بازرس اندر تو تو میں میں گژھان۔ امہِ وِزِ اوس انتظار کرُن دُعا خٲطرٕ، پنٕنۍ اتھٕ تُلٕنۍ در دربارِ حضرت اللہ جل شانہ۔ عیال برونٛٹھ کَنہِ تھٲیِتھ دُعا کرُن رۄبہٕ سٕنٛدِ دربار۔ رۄبا، دِلُک دٲدۍ چھُ ژےٚ نِش باوان۔ عیالٕچ پریشٲنی چھِ لاحق، قرض دٲری چھِ، بے روزگٲری چھِ، بد امنی چھِ، بیمار دٲری چھِ، مگر شفا کرن وول چھُکھ ژٕے عرشہِ والیا۔ فرمووُکھ، یہِ چھُ سُہ موقعہٕ، امہِ وِزِ چھُ اللہ تعالیٰ پننٮ۪ن بندن ہٕنٛدۍ دُعا قبوٗل کران۔ یہِ چھُ قبوٗل کیو اوقاتو اندر اکھ وقت۔ تھایہِ حض روزٕ، افطار تہِ کوٚر، مگر مقصد چھُ رۄب ونان۔ فرض کرِ مےٚ یِم روزٕ اہلِ ایٖمانو، تُہنٛدِ ایٖمانُک تصدیٖق چھُ کران رۄب، تۄہہِ چھُو ایٖمان۔ اتھ چھا شک کانٛہہ؟ تۄہہِ پٮ۪ٹھ چھُس وۄنۍ حُکُم کران، یہِ روزٕ چھُ تُہنٛدِ خٲطرٕ فرض۔ مطلب گوٚو، یہِ چھُ تُہنٛدِ خٲطرٕ ضروٗر، یِنہٕ کانٛہہ اکھ امہِ نِش پنُن پان پتھ تھوو۔ اگرے کانٛہہ پتھ روٗد، أمِس چھُ کفارٕ دیُن۔ أمِس چھُ اتھ مُتعلق جُرمانہٕ برُن در دربارِ حضرت۔ ہاں، اتھ اندر چھِ کمی پیشی آمٕژ۔ ہرگاہ بیمار چھُ، اگر یِمے لمحات بیمٲری ہٕنٛدۍ ٲسی، باقین ایامن منٛز کٔرۍزِ گِنتی پوٗرٕ۔ ہرگاہ سفرس اندر آسان، پتہٕ گژھِ نہٕ یِم دۄہ ضایع، بیٚین ایامن منٛز کٔرۍزِ پوٗرٕ، مگر یہِ چھُے نہٕ دپکھ ہے شاید مےٚ چھُ معاف، یہِ چھُ فرض چانہِ خٲطرٕ۔ چھُ ضروٗر ژےٚ نکھٕ والُن۔ مگر مقصد کیٛاہ چھُ اتھ اندر؟ سُہ گوٚو لعلکم تتقون، تاکہ تُہۍ بٔنِو متقی، تاکہ تُہۍ بٔنِو پرہیزگار۔ اور عربی لغتس اندر چھُ تقوک معنی بچنا، ڈرنا، پرہیز کرنا۔ تقوی لغتاً وقایت اندر درٛامُت، ییٚمہِ سۭتۍ انسان بچٲیی کرِ اختیار۔ اتقیت الشیء مطلب گوٚو بہٕ روٗدُس فلٲنۍ چیٖز نِش بٔچِتھ۔ امام راغب اصفہانی رحمہ اللہ مفردات القرآنس اندر کرن بیان، الوقایة حفظ الشيء مما يؤذيه ويفسره يقال وقيت الشيء وقاية ووقاء۔ مُضِر، نقصان دہ چیٖز نِش محفوٗظ گژھنُک ناو چھُ وقایہ۔ والتقوى حبل النفس في وقاية مما يخاف۔ یِتھے پٲٹھۍ خوف زدہ چیٖز نِش پنُن پان حفاظتس اندر تھاونُک ناو چھُ تقوی۔ اور تقوی کِس متعلق، ییٚلہِ تقواہس متعلق انسان چھُ پران، اتہِ چھُ یہِ تعریف یِوان، تقی القلب من الغش والدغل وجاعل النفس في وقاية مما يخاف فرطا۔ حسدٕ نِش، کینہٕ نِش، صاف دِل وول، خوف زدہ چیٖزو نِش انتہٲیی احتیاط سان پنُن پان بچاون وٲلِس شخصس چھِ متقی ونان۔ قال علي بن أبي طالب رضي الله تعالى عنه۔ فرماوان حضرت علی بن طالب رضی اللہ عنہ۔ حضرت علی رضی اللہ تعالی عنہ، یہِ چھُ سُہ عظیٖم صحابی، یہِ اوس پِتُر بوے رسول اکرم۔ صلی اللہ علیہ وسلم۔ یہِ چھُ سُہ علی رضی اللہ عنہ، ییٚمِس پنٕنۍ لختِ جگر فاطمہ رضی اللہ عنہا ٲس نکاحس اندر دِژمٕژ نبی رحمتن صلی اللہ علیہ وسلم۔ یِہوٚے چھُ کران بیان، التقوى ترك الإضرار على المعصية وترك الاغترار بالطاعة۔ اطاعت گزٲری کٔرِتھ، دھوکہٕ بٲزی ترک کرٕنۍ، گناہن پٮ۪ٹھ اصرار کرنہٕ نِش باز یِنُک ناو چھُ تقوی۔ اور فرماوان، وقال الحسن، التقوى ألا تختار على الله سوى الله وتعلم أن الأمور كلها بيد الله۔ حضرت حسن رضی اللہ تعالیٰ عنہ فرماوان، تقوی گوٚو یہِ اللہ تعالیٰ ہس پٮ۪ٹھ، یعنی اور اللہ تعالیٰ ہس علاوٕ دیٖزِ نہٕ کٲنٛسہِ فضیلت۔ اور یقین تھٲوزِ، تمام کے تمام معاملات چھِ صرف بید اللہ، اللہ تعالیٰ سٕنٛدِس دستِ قدرتس منٛز۔ یہِ گوٚو تقوی۔ نتہٕ اگر دِلس اندر اوس بیٛاکھ تھوٚو، نہ حض اللہ تعالیٰ ہے چھُ، مگر ڈائریکٹ کتہِ گژھو أسۍ؟ نہ ججس نِش چھا واتان ڈائریکٹ؟ جج گوٚو جج، یہِ چھُ اللہ تعالیٰ سُنٛد دربار۔ رۄب دپان، ییٚلہِ ژٕ مےٚ پُکاران چھُکھ، بہٕ چھُس چٲنۍ پُکار بوزان۔ مگر میانہِ بندہ، یِمن ژٕ مےٚ ورٲے چھُکھ پُکاران، اکھ گوٚو تِم چھِ چانہِ امہِ پُکار نِش تہِ بے بہرا، بلکہِ قیامتٕکۍ دۄہ کرِ ژےٚ خلاف کیس درج، رۄبا، یہِ اوس اسہِ، مگر اسہِ چھُنہٕ امِچ معلوٗمیت۔ پتہٕ کیٛاہ کرِ انسان؟ پتہٕ کیٛاہ کرِ انسان؟ ییٚلہِ یِمن تہِ رٹہِ رب العالمین، یِمن دُنیہٕکۍ لُکھ ٲسۍ پُکاران، ؤنِو تۄہہِ کیٛازِ ٲسۍ یِم پُکاران؟ تِم کرن الٹہٕ کیس درج، رۄبا، یِم کیٛازِ ٲسۍ أسۍ پُکاران؟ رۄب دپان، یِمن تُہۍ مےٚ ورٲے چھِو پُکاران، سب سے پہلے چھِ تِم تُہنٛدِ امہِ پُکار نِش تہِ بے خبر۔ وۄنۍ ہرگاہ تِم تُہنٛز پُکار بوزن، تیٚلہِ تہِ ہیٚکن نہٕ تۄہہِ کانٛہہ ہیلپ کٔرِتھ، بلکہِ مثال دِژ رب العالمین من قطمیر۔ قطمیر چھِ ونان یۄس کھٔزٕر آنچہِ مٔنٛزِم سۄ سفیدی روٗل چھِ آسان، سۄ ہٹاونُک طاقت تہِ چھُنہٕ یِمن۔ چاہے پتہٕ پیغمبر چھا، ولی چھا، صحابی چھا، ربس ورٲے چھُنہٕ کٲنٛسہِ طاقت۔ تقوی گوٚو یِہوٚے۔ تہٕ سٲبِت زِ تمام کے تمام تر معاملات چھِ بید اللہ۔ بیٛاکھ تعریف فرماوان ابراہیم ادہم رحمۃ اللہ علیہ، التقوى ألا يجد الخلق في لسانك عيبا۔ تقوی چھُ ییٚمہِ چیٖزُک ناو کہِ لوٗکھ گٔژھۍ نہٕ چانہِ زیٚوِ پٮ۪ٹھ کٕہٕنۍ عٲب وٕچھِنۍ۔ روزٕ دٲری، روزٕ چھُ تقوُک اکھ باب۔ روزو ذٔریعہٕ چھُ اللہ تعالیٰ سُنٛد تقوی حٲصِل گژھان مُسلمانن۔ رۄب سُنٛد تقوی چھُ حٲصِل گژھان ییٚلہِ ژٕ روزٕ چھُکھ تھاوان۔ مگر روزن ہُنٛد مرکزی تقاضہٕ چھُ یہِ کہِ بندٕ گوٚژھ پننہِ زیٚوِ صرف بلٲیی ہٕنٛز خٲرٕچ کتھ کرُن، فحش کلٲمی نِش، بیہودگی نِش، اپزِ نِش، چُغلی نِش، غیبت نِش، بہتان نِش، بلا تحقیق کتھ کرنہٕ نِش اجتناب کٔرِتھ۔ أچھو سۭتۍ گوٚژھ نہٕ کٲنٛسہِ غیر محرمس وٕچھُن، کنو سۭتۍ گوٚژھ نہٕ ناجٲیز کتھ بوزٕنۍ، گٮ۪وُن گوٚژھ نہٕ بوزُن، موسیقی گوٚژھ نہٕ بوزُن۔ اور یاد تھاو مُسلمانا، یِم کتھ کرنہِ گۄناہ، تِم کتھ بوزنہِ تہِ گۄناہ۔ انسان دپہِ، بہٕ کرٕ کانٛہہ کتھ، غلط کتھ، روزٕ حالتس اندر یۄس غلط کتھ آسہِ، یہِ غلط کتھ ونہٕ کرٕنۍ تہِ ناجٲیز، گۄناہُک سبب، اور یہِ غلط کتھ بوزٕنۍ تہِ گۄناہُک سبب۔ أسۍ چھِ ہِشی کتھا، أسۍ چھِ روزن ہٕنٛدِس حالتس اندر تہِ کٲنٛسہِ ہُنٛد عٲب چٲنی ییٖژاہ کران کِنہٕ بہٕ چھُس منٛزٕ ونان، رۄبا، أسۍ چھا پزی مُسلمان؟ ژٕ چھُکھا پزی اسہِ پٮ۪ٹھ رحم کرن وول؟ ییٚلہِ صحابن ہٕنٛز کارکردگی تہٕ تِہُنٛد کردار تہٕ اخلاق چھِ پران، فرماوان یِہوٚے حضرت عبداللہ بن مسعود رضی اللہ تعالیٰ فرماوان، اسہِ منٛز نہ اوس کانٛہہ جھوٗٹھ کران۔ ییٚلہِ ماہِ رمضان ژٔنٛدٕر اوس نیران، اَسہِ منٛز اوس نہٕ کانٛہہ جُرتھٕے کران۔ ییٚلہِ پرٛژھناو أمِس، "کیف یستقبل رمضان"، تُہۍ کِتھ پٲٹھۍ ٲسِو ماہِ رمضانُک استقبال کران؟ فرمان، اَسہِ منٛز اوس نہٕ کٲنٛسہِ شخصس یہِ جُرت گژھان، ییٚلہِ ماہِ رمضان ژٔنٛدٕر اوس نیران، کہِ سُہ کیٛاہ وٕچھِ ہا اَتھ ژٔنٛدرس کُن، تَتھ حالتس تہٕ صوٗرتس اندر۔ اگرے تسٕنٛدِس دِلس منٛز کٲنٛسہِ مُسلمان بٲیِس مُتعلق معموٗلی سا کیٖنہٕ تہٕ بغض آسہِ، سُہ اوس دَپان، بہٕ کیٛاہ کرٕ استقبال اَمہِ ماہِ رمضان؟ مےٚ چھُ فلٲنۍ مُسلمانس سۭتۍ کیٖنہٕ، بہٕ چھُس نہٕ اَتھ قٲبِل کِہیٖنۍ۔ اَسہِ کوٗتاہ کیٖنہٕ؟ سانہِ زیٚوِ پٮ۪ٹھ کوٗتاہ چھُ أکِس مُسلمانس بٲیِس مُتعلق سٲنۍ زٮ۪و کوٗتاہ بولان؟ یہِ چھُ ہُہ، یہِ چھُ یہِ۔ روزٕ ہٕنٛدِس حالتس اندر یۄس کتھ ونٕنۍ گۄناہ، سۄ کتھ بوزٕنۍ تہِ گۄناہ، وقتہٕ کہِ موجود ساروی کھۄتہٕ بٔڑ اخلٲقی بُرٲیی غیبت کرنس اندر گُریز کرُن۔ ساروی کھۄتہٕ بٔڑ بُرٲیی، سۄ چھِ غیبت۔ کانٛہہ انسان چھُنہٕ موجود کٔرٕنۍ سۭتۍ، ژےٚ چھےٚ پَے یہِ چھُ یُتھ، یہِ چھُ یُتھ، پتہٕ چھُ یہِ کران، پتہٕ چھُس فلٲنۍ، پتہٕ چھُس فلٲنۍ کمزوری۔ وۄنۍ زن نہٕ ٲسٕے، ژٕ ما چھُکھ گۄناہ گار گژھان؟ چاہے أمِس منٛز چھا یا نہ چھِ، ژےٚ کیٛاہ آسہِ؟ أسۍ چھِ پرسنلی ایشوٗ تہِ کران کٲنٛسہِ پٮ۪ٹھ، پرسنلی معاملہٕ تہِ کران۔ پننہِ انداز چھِنہٕ أسۍ یہِ جہنمس تہِ ژھٕنان۔ مگر اے یہِ کتھ کرن والہِ، یِم کتھ سورُے چھُ زانان ذاتِ ذوالجلال حضرت اللہ، پننہِ زیٚوِ ییٚلہِ کرکھ مُفیٖد کتھ کٔرِتھ، مُفیٖد کتھ ٲسۍزیو بوزان۔ ہرگاہ کُنہِ جایہِ کانٛہہ کتھ غیبتس اندر آسہِ، تتٮ۪ن ٲسۍزیو کٲم کران، پنُن پان دوٗر کران۔ بہتر چھُ یی پنُن پان جہنم نِش بچاوُن۔ توے فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمو، "من لم یدع قول الزور"، بہٕ کیٛاہ کرٕ قول الزورس تفسیٖر؟ مےٚ ہیوٗ شاگرد۔ قول الزور گوٚو مُضِر کٲم، مُضِر کتھ، تکلیف دہ کتھ، ییٚمہِ نِش بچُن چھُ۔ قول الزور والجهل والعمل به فلا حاجة لله في أن يدع طعامه وشرابه۔ یُس نہٕ بیہوٗدہ کتھو نِش، جاہلانہ روش، نازیبو کامیو نِش چھُنہٕ اجتناب کران، اللہ تعالیٰ چھُنہٕ کٕہٕنۍ تہِ ضروٗرت أمۍ سُنٛد کھٮ۪ن ترٛاونُک، أمۍ سُنٛد چٮ۪ن ترٛاونُک۔ یہِ ژٕ چھُکھ روزدر، غیبتہٕ نِش نہٕ پتھ کینٛہہ، اَپزٕ نِش نہٕ پتھ کینٛہہ، کیٖنہٕ نِش نہٕ پتھ کینٛہہ، حسدٕ نِش نہٕ پتھ کینٛہہ، سحر کرنہٕ نِش نہٕ پتھ کینٛہہ۔ ماہِ رمضانس منٛز تہِ چھُ مُسلمان سحر کران، جادو کران۔ کیٛازِ؟ قول الزور والعمل، قول الزور والعمل۔ کیٛاہ یہِ شوٗبیا؟ روزدر ٲسِتھ جادو کر، پیٖرن نِش گٔژھِتھ جادو کر، سحر کرنہِ۔ یہِ چھِ زٔمیٖن کھنان تہٕ اَتہِ تہِ نیران سحر، أڑجن پٮ۪ٹھ سحر۔ حتیٰ کہِ اوترٕ اوس ویٖڈیو اکھ، مےٚ کوٚر أکۍ صاحبن سینڈ، یۄس أنٛدرۍ کِنۍ چھِنہ أسۍ لاگان انڈر شیٖٹ، اپر سایڈ، تتہِ اوس ڈایریکٹ لیکھِتھ تیوٗت بوٚڑ سۄ ڈِٹیلِنگ، أتھۍ اندر اوس سحر۔ دوٚپُن، أمِس اوس أہنٛزِ ماجہِ 10-12 آپریشن کٔرمٕتۍ۔ دوٚپُن، بجہِ اوس نہٕ ٹٮ۪سٹو تہٕ دودٕے نیران۔ انا للہ و انا الیہ۔ یہِ تہِ چھُ روزٕ تھاوان۔ یا ایھا الذین آمنوا، اے مسلمانا، ایمانُک تقاضہٕ بن پوٗرٕ کرن وول، ایمان وول اگر ژےٚ پُکارن چھے رۄب، ایمان وٲلۍ ٲسی پزی صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ تِم ٲسۍ نہٕ بیٚیِس مُسلمان سٕنٛدِ خٲطرٕ پنٕنۍ زٮ۪و کران غلط پٲٹھۍ استعمال۔ گوٚو الفاظن نیٖرِتھ ابو ذر غفاری رضی اللہ تعالیٰ عنہ اوس، بلال رضی اللہ تعالیٰ عنہ اوس متعلق رنگٕچ پام دِوان۔ رنگٕچ پام۔ کٲشِر پٲٹھۍ ووٚننس، چون رنگ چھُ کمزور۔ سُہ اوس کرٛہنہِ رنگ۔ یِہوٚے پام ہِش دِژٕس۔ یہِ لٔج دِلس کتھ بلال رضی اللہ عنہ۔ یہِ آو دوڑان دوڑان در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ کمزور رنگٕچ پام گوٚم دِوان پنُن بوے ابو ذر غفاری رضی اللہ تعالیٰ عنہ۔ وۄپر اگر دی حض سہلٕے حض اوس، مگر پننی حض دِژ۔ اکثر مرض چھُ یہِ سانٮ۪ن زنٮ۪ن پامہٕ دِنۍ۔ یہِ چھُ سٮ۪ٹھاہ بوٚڑ گۄناہ۔ رنگ عطا کرن وول رۄب۔ کمزوری آسہِ کٲنٛسہِ بچس، کٲنٛسہِ شخصس، تۄہہِ کیٛاہ معلوم تٔمِس کۭژاہ آسہِ تٔمۍ پننہِ کمزوری احساس۔ اڑٮ۪ن چھِ آسان کھۄرس پرابلم، تِم بیٚیہِ سُنٛد کھۄر ٹھیٖک وٕچھِتھ چھُنہ تِہُنٛد دِل آلریڈی گژھان، کیٛاہ پتہٕ دِمہٕ سۄ پام؟ وٕنہِ چھِ کانٛہہ خاتوٗن، أمِس چھِ زنٛگ کمزور، یہِ چھِ آسان أنٛدری اَمہِ کمزوری وجہ ختم گٔمٕژ۔ تٔمۍ سٕنٛز قدر زان أمۍ سُنٛد مول۔ مےٚ ییٚلہِ پزِ تِمن بچن کُن نظر پٮ۪وان، یِم بۄن کُن شٔنگِتھٕے، یِمن بٔنۍ کِنۍ پٮ۪وان آپراوُن تِمن۔ رۄبا کر یِتھٮ۪ن بٮ۪مارن شفا۔ بچہِ کورِ، 30 ؤرِش، 35 ؤرِش، 40 ؤرِش کورِ پتھ کُنُے بِہِتھ۔ اور فلیٹس اندر تہِ چھِنہٕ ہٮ۪کان تِم بِہِتھ کینٛہہ۔ اکھ گرُک بٲژٕے چھُ آوُر تِمن آپراونس منٛز۔ رۄب کٔرِنۍ یِتھٮ۪ن بٮ۪مارن تہِ شفا۔ رۄب از بخش تمام بٮ۪مارن شفا، حاضر و غایب بٮ۪مارن شفا۔ أمۍ حض دِژٕن پام یا رسول اللہ صلی اللہ علیہ وسلم۔ یپٲرۍ گوٚو ابو ذر غفاریس تہِ احساس، پانہ غلط ہا کوٚرمُت، پنٕنۍ زٮ۪و کٔرٕتھ پننِس بٲیِس متعلق غلط استعمال۔ یہِ تہِ آو در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اے ابو ذر رضی اللہ عنہ، ژےٚ کیٛاہ کٔرٕتھ جاہلانہ حرکت؟ معٲفی چھُ منٛگان۔ امہِ پتہٕ درٛاے تہٕ بلال رضی اللہ عنہ چھُ فرمان، اے بلال، پنُن روے بچھایی وۄنۍ زٔمیٖنس پٮ۪ٹھ، مےٚ نا یی نہٕ وۄنۍ توٚت تام قرار، یوٚتام نہٕ ژٕ پنُن پائے مبارک میٲنِس رویس پٮ۪ٹھ تھایکھ، ادٕ یی مےٚ یقین ژےٚ کوٚرُتھ مےٚ معاف۔ التقوى ألا يجد الخلق في لسانك عيبا۔ تقویٰ چھُ ییٚمہِ چیٖزُک ناو، لوٗکھ گٔژھۍ نہٕ چانہِ زیٚوِ پٮ۪ٹھ کانٛہہ عٲب وٕچھِنۍ۔ ولا الملائكة في أفعالك عيبا۔ ملائک گٔژھۍ نہٕ چٲنِس ظٲہری عملن اندر کانٛہہ عٲب وٕچھِنۍ۔ امہِ پتہٕ، ولا مالك العرش، عرش مجیدُک رۄب، في سرك عيبا، عرش عظیمُک مالک گوٚژھ نہٕ چٲنِس باطنس اندر کانٛہہ عٲب وٕچھُن۔ یہِ چھُ تقویٰ۔ روزن ہٕنٛدِس حالتس اندر دِل گوٚژھ نہ روزدر اوسُن، اتہِ گوٚژھ حسد نیُن جنم، اتہِ گوٚژھ بغض روزُن، اتہِ گوٚژھ کینہٕ روزُن، اتہِ گوٚژھ کٲنٛسہِ متعلق غلط جذبات روزُن۔ تقویٰ کتھ چیٖزس چھِ ونان؟ أتھۍ چیٖزس۔ چٲنِس ظٲہرس اندر، تِکیازِ تقوہُک مرکز چھُ دِل۔ فرمووُکھ، التقوى هاهنا فالإشارة إلى صدره، پننِس سیٖنس کُن کوٚر اشارٕ رسول اکرم صلی اللہ علیہ وسلم۔ ولا قال الواقدي رحمه الله، التقوى أن تزين سرك للحق۔ تقویٰ گوٚو یہِ، پنُن باطن کر ژٕ اللہ تعالیٰ ہس برونٛٹھ کنہِ یِتھے پٲٹھۍ خوٗبصوٗرت کٔرِتھ پیش، كما زينت ظاهرك للخلق، یِتھ پٲٹھۍ پنُن ظٲہِر چھُکھ مخلوٗقن برونٛٹھ کنہِ مُزین کٔرِتھ پیش کران۔ عزتس چھُ مُختٔلِف معیار۔ دَپان، یہِ حض چھُ بڑٕ عزت وول، أمِس چھِ دولت، أمِس چھِ رۄپیہِ، أمِس چھِ گاڑِ، اَتھ نہ چھُ کٕہٕنۍ مۄل۔ عزتُک معیار یُس رۄبن بنوو، سُہ بنووُکھ، وَإِنَّ أَكْرَمَكُمْ عِنْدَ اللَّهِ أَتْقَاكُمْ۔ رۄب سٕنٛدِس دربارس اندر چھُ ساروی کھۄتہٕ قابل اکرام، قابل عزت سُے یُس تقویٰ شعار آسہِ۔ امام بخاری علیہ رحمہ چھُ نقل حدیث کران، بروایت حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، قیل یا رسول اللہ صلی اللہ علیہ وسلم، من اکرم الناس؟ لوٗکو منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ عزت وول؟ یہِ سوال کرنہٕ یِوان نبی اکرم صلی اللہ علیہ وسلم۔ لوٗکو منٛز کُس چھُ ساروی کھۄتہٕ زیادٕ عزت وول؟ تیٚلہِ وَنہِ رسول اکرم صلی اللہ علیہ وسلم دولت وول۔ تیٚلہِ وَنہِ نبی اکرم صلی اللہ علیہ وسلم، ییٚمِس ساروی کھۄتہٕ زیادٕ درہم و دینار آسہِ۔ وٕچھ نبی اکرم صلی اللہ علیہ وسلم کیٛاہ دیُت جواب۔ قال اتقاہم، لوٗکو منٛز چھُ ساروی کھۄتہٕ زیادٕ عزت وول سُہ یُس زن ساروی کھۄتہٕ زیادٕ متقی آسہِ، پرہیزگار آسہِ، تقوی شعار آسہِ، ییٚمہِ سٕنٛدِ دِلس اندر رۄب سُنٛد خوف آسہِ، یُس اطاعت کرن وول آسہِ، نہ کہِ نافرمٲنی کرن وول۔ ییٚلہِ رۄب سُنٛد خوف دِلس منٛز، تقوی آسہِ، دُنہِکۍ لوٗکھ کھوژن أمِس۔ چھِ کتھ کٲشِر، یُس کھوژِ ذاتس، تس کھوژِ عالم، ادٕ کون جِن و انسان۔ ییٚلہِ دِل آسہِ رۄب سٕنٛدِ تقوی نِش خٲلی، یہِ آسہِ لوٗکن کھوژان، یہِ چھُ برٛنٛگہٕ کُلٮ۪ن تہِ کھوژان، یہِ کھوژِ برٛنٛگہٕ کُلٮ۪ن، یہِ کھوژِ کُنہِ گرِرس تہِ کھوژِ، یہِ کھوژِ زیادٕ آبہٕ جایہِ، أتنٕے چھُ کینٛہہ تام۔ یہِ چھُ بچن تہِ پتہٕ شِشتٕر پینڈلن نٔرۍ، ہونٮ۪ن ہٕنٛدۍ ہینٛگ نٔرۍ، فلانٮ۪ن ہٕنٛدۍ یہِ ہسا یہِ نم نٔرۍ، راتہٕ منگلٕنۍ نم نٔرۍ، نہ، یہِ کھوژِ نہٕ أمِس۔ معوذتین ہیٚچھنایے رسول رحمت صلی اللہ علیہ وسلم۔ أمِس مٲلِس وَنہٕ ہا، ہیو، أمِس آس بچس تھاوُن کلس پٮ۪ٹھ اَتھٕ، پتہٕ پرُس قل اعوذ برب الفلق، پتہٕ پرُس قل اعوذ برب الناس۔ أمِس یی نہٕ پانس یاد، یہِ کیٛاہ کرِ بچس تعوذ؟ یہِ کیٛاہ پرِ بچس معوذتین؟ یہِ بچہٕ ٲسِن سُپرد کران رۄبس۔ وۄنۍ اگر دوٚپناو، أمِس حظ چھُ یہِ شِنگیشن دیُتمُت پیٖرن پٔرِتھ، یہِ پیٖر تہِ آسان بے وضوٗ۔ نہ حظ، یہِ چھُے نہٕ کھوژان۔ وۄنۍ یہِ کتہِ کھوژِ؟ أمِس چھُ ہُم جِن آسان سۭتۍ، مٔکٕرۍ جِن۔ اَسہِ نہٕ آدابن ہُنٛد خیالٕے تھوٚو۔ ییٚلہِ تقویٰ دِلس اندر آسہِ، ییٚلہِ رۄب سُنٛد خوف بٔسِتھ آسہِ، یُس اطاعت شعار آسہِ، أمِس روزِ نہٕ کٲنٛسہِ ہُنٛد، أمِس کھوژن لُکھ۔ أمِس آسہِ بیٛاکھ کھوژان، نہ کہِ آسہِ کٲنٛسہِ کھوژان۔ ماہِ رمضانُک مقصد چھُ یِہوٚے۔ روزدٲری ہُنٛد مقصد تقویٰ۔ قرآنٕچ تلاوت کرٕنۍ تقویٰ۔ شبِ بیدٲری کرٕنۍ تقویٰ۔ سحری کھیٚنۍ تقویٰ۔ افطار اصوٗل اپناوٕنۍ تقویٰ۔ انفاق فی سبیل اللہ تقویٰ۔ ذکر کرٕنۍ زیٚوِ سۭتۍ تقویٰ۔ زکوٰۃ ادا دیُن تقویٰ۔ صدقہٕ خیرات کرٕنۍ تقویٰ۔ عبادت کرٕنۍ تقویٰ۔ ذکر کرٕنۍ تقویٰ۔ یِم سٲری چھِ تقویٰ۔ یِمو چیٖزو سۭتۍ چھُ تقویٰ حٲصِل گژھان۔ اور تقویٰ شعارٕے چھُ عزت وول رۄب سٕنٛدِ دربار۔ پرہیزگارٕے چھُ قابل عزت۔ رنٛگ، اتھ چھُنہٕ کانٛہہ عزت۔ رۄبس نِش چھُنہٕ رنٛگن کانٛہہ کتھ۔ رۄبس نِش چھُنہٕ کانٛہہ فزیکل سٹرکچرس وُکتھ۔ وُکتھ اگرے چھِ، فرق اگرے چھِ، سۄ چھِ تقویٰ۔ صرف تقویٰ۔ اور تقویٰ ٲخری پوائنٹ یِہوٚے کہِ اللہ تعالیٰ سُنٛد فرمووُکھ، اتق اللہ حیث ما کنت۔ ییٚتھٮ۪ن تہِ ژٕ آسکھ، کھوٗژۍ زِ رۄبس۔ دفترس منٛز چھُکھ، کھوٗژۍ زِ رۄبس۔ زٔمیٖنس پٮ۪ٹھ چھُکھ، بیرٕ ژوٗرِ نِش کھوٗژۍ زِ رۄبس۔ یہِ زٔمیٖندار ہیٚکہِ نہٕ بھائی ژےٚ کِہیٖنۍ کٔرِتھ۔ دَپان، نیر رژھا تہٕ وۄنۍ کیٛاہ؟ مگر یِہوٚے أتھۍ زٔمیٖنہِ پایہِ بنایہِ توک رب العالمین تہٕ نٲلۍ ژھٕنہِ۔ ییٚلہِ زٔمیٖندارس فِکرِ تَرِ۔ فیٖتہٕ ییٚلہِ تُلکھ، فیٖتہٕ حظ۔ چھُنہ زٔمیٖن نیران فیٖتہٕ؟ رۄب سُنٛد تھٲیزِ خوف۔ یِم زٕ گرٕ وٲلۍ دِیِنۍ نہٕ کِہیٖنۍ، أکِس کُن تارٮ۪کھ ٲنٛٹ تہٕ بیٚیِس کُن نِکھ ٲنٛٹ۔ اَتھٮ۪ن پٔرۍ، اتق اللہ۔ کھوٗژۍ زِ رۄبس، حیث ما کنت، ییٚتھٮ۪ن ژٕ آسکھ۔ ژٕ انفرٲدی صوٗرتس منٛز چھُکھا؟ اگر مےٚ چھُنہٕ کٕہٕنۍ وٕچھان، حال دِمہٕ بہٕ پب جی یَس زیٖرا، فری فایرس زیٖرا، مگر رب العالمین چھُے پٮ۪ٹھ وٕچھان جوانا۔ یِمو چشمو غلط ویڈیو، غلط کمنٹس لیکھن والہِ رب چھُے نا وٕچھان۔ ژٕ کیٛاہ جواب دِکھ رۄبس؟ اتق اللہ، کھوٗژۍ زِ رۄبس۔ حیث ما کنت، اگر أسۍ سفرس منٛز آسہِ، تتہِ تہِ کھوٗژۍ زِ رۄبس۔ پرٛٮ۪تھ وِزِ تھٲیزِ حضرس اندر، سفرس اندر خوف رۄب سُنٛد۔ اور یہِ تقویٰ چھُ ماہِ رمضان کہِ یِمو لحظاتو سۭتۍ یہِ عطا کران۔ رۄبِ کائنات رۄبس کرو دعا، رۄبا، اسہِ بناو تقویٰ شعار، پرہیزگٲری زندگی کر عطا۔ وآخر دعوانا ان الحمد للہ رب العالمین۔